السلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدمت سفرُک سٹارٹ پٮ۪ٹھ چھُ مُدام مقصد، أسۍ کرو یۄس تہِ کٲم کرو أسۍ حج عمرہس منٛز، أسۍ کرو ڈِفرنٹ۔ سون ڈِفرنٹُک اَکوے مُدام مقصد چھُ یہِ کہِ حٲج صٲبن گوٚژھ واتُن پرٛٮ۪تھ سایڈٕ فٲیدٕ۔ یِتھ کٔنۍ أسۍ ایئرپورٹس پٮ۪ٹھ چھِ وٕچھان، واریاہ زیادٕ پرابلم چھِ گژھان، حٲج صٲبن چھِ ڈاکومنٹ پتھر پٮ۪وان، تِمن چھُنہٕ کُنہِ ساتہٕ آسان ویٖزہٕے پَے اَسہِ کَتٮ۪تھ ترٛوو، اَڑٮ۪ن چھَنہٕ پَے آسان اَسہِ کَتٮ۪تھ ترٛوو ٹِکٹ، اَڑٮ۪ن چھَنہٕ پَے آسان اَسہِ کَتٮ۪تھ ترٛوو ویٖزا، یہِ حظ یہِ پاسپورٹ۔ تہٕ سُہ چیٖز سورُے ایکسپلور کٔرِتھ، یِم سٲری ایرٲرٕس ایئرپورٹس پٮ۪ٹھ وٕچھِتھ، تہٕ خدمت سفرن کوٚر اکھ ایکزرسایز۔ تہٕ واریاہ ٹایمو پٮ۪ٹھ، تقریباً الحمدللہ دۄیو ترٛیٚیو ؤری پٮ۪ٹھ چھِ أسۍ اکھ ڈِفرنٹ ڈاکومنٹیشن کِٹ کران یِمن پرٛووایڈ، یَتھ ٹایپس پٮ۪ٹھ حٲج صٲبن چھُ پوٗرٕ پٲٹھۍ روزان کلیئر کہِ اَسہِ گٔژھ نہٕ کُنہِ قٕسمٕچ دِقت گژھٕنۍ کینٛہہ۔ اگر أسۍ نظر ترٛاوو، یہِ چھِ أسۍ أکۍ ڈاکومنٹ پاوُچ کران حٲج صٲبن اکھ پرٛووایڈ۔ یَتھ ڈاکومنٹ پاوچس چھُ باضٲبطہٕ اکھ زِپ لگٲیِتھ تہٕ یَتھ ڈاکومنٹ پاوچس چھُ باضٲبطہٕ اکھ رِسٹ بینڈ لگٲیِتھ۔ یہِ ڈاکومنٹس منٛز چھِ أسۍ، اتھ پاوچس منٛز چھُ باضٲبطہٕ حٲج صٲبن ہٕنٛدۍ ڈاکومنٹ آسان۔ یتھ پاوچس تہِ چھُ اَسہِ ناو نمبر آسان تھوٚومُت لیکھِتھ۔ اگر اِن کیس کُنہِ جایہِ تہِ حٲج صٲبس پیٚیہِ، آرام سان ہٮ۪کہِ کانٛہہ نفر تُلِتھ تہٕ یہِ ہیٚکہِ فون کٔرِتھ، تُہنٛدِس حٲج صٲبس حظ چھُ ڈاکومنٹ پیوٚمُت، أسۍ کرو پننِس گروپ لیڈرس سۭتۍ کنٹیکٹ تہٕ حٲج صٲبس نِش گژھِ سُہ آرام سان پرٛووایڈ۔ وۄنۍ اگر أسۍ دوٚیِم کتھ کرو، اکھ بیٛاکھ یہِ پاسپورٹٕچ کتھ کرو، پاسپورٹس تہِ چھِ باضٲبطہٕ سٲنۍ لیبل آسان لگٲیِتھ، یہِ مُدعا مقصد خٲطرٕ کہِ حٲج صٲبُن پاسپورٹ ما راوِ تتٮ۪تھ، سٲنۍ کنٹیکٹ چھِ آسان تہٕ تاکہِ سُہ واتہِ تٔمِس نِش پوٗرٕ پٲٹھۍ پاسپورٹ۔ امہِ پتہٕ اگر أسۍ باضٲبطہٕ ٹِکٹہِ ہٕنٛز کتھ کرو، وٕچھ حظ، أکِس حٲج صٲبس ییٚمہِ ساتہٕ عمرہ چھُ آسان کرُن یا حج چھُ آسان کرُن، أمِس چھُنہٕ ویٖزٕے یوت آسان ضوٚرتھ کینٛہہ، أمِس چھِ آسان ویٖزا پلس یورٕچ ٹِکٹ پلس اورٕچ ٹِکٹ، سرینگرٕ پٮ۪ٹھ دہلی، دہلی پٮ۪ٹھ جدہ، جدہ پٮ۪ٹھ دہلی، دہلی پٮ۪ٹھ سرینگر۔ أمِس چھِ آسان یِم ٹِکٹ ضوٚرتھ، پلس چھُ آسان أمِس ہیلتھ انشورنس ضوٚرتھ۔ یِم ڈاکومنٹ سٲری چیٖز تھاونس منٛز چھِ أمِس زبردست مُشکلات واتان۔ تَمہِ خٲطرٕ چھِ أمِس باضٲبطہٕ آسان اَسہِ ٹِکٹ جیکٹ اکھ بنوومُت۔ یَتھ ٹِکٹ جیکٹس پٮ۪ٹھ چھُ باضٲبطہٕ أمِس حٲج صٲب سُنٛد نیٚبرٕ کنہِ ناو آسان لیکھِتھ۔ اَمہِ پتہٕ چھُ آسان أمِس باضٲبطہٕ پِن کٔرِتھ۔ گۄڈٕنِکِس صوٗرتس پٮ۪ٹھ چھِ حٲج صٲبُن أسۍ ویٖزا تھاوان، اَمہِ پتہٕ چھِ أسۍ کران کٲم، أہنٛز ٹِکٹ تھاوان، اَمہِ پتہٕ چھِ أہُنٛد أسۍ ہیلتھ انشورنس تھاوان۔ وٕچھ حظ، ییٚمہِ ساتہٕ یِم ترٛٮ۪نوَے چیٖز گٔے پرٛووایڈ سٲری یَتھ کِٹس اندر، اَمہِ پتہٕ ووٚتھ یہِ تہٕ ترٛوو اَسہِ یَتھ منٛز یہِ۔ بیٚیہِ چھُ اکھ حٲج صٲبس آسان اکھ آیڈنٹی کارڈ۔ آیڈنٹی کارڈس منٛز چھُ باضٲبطہٕ حٲج صٲبُن پاسپورٹ نمبر، حٲج صٲبُن پاسپورٹ ایکسپیری، حٲج صٲبُن پاسپورٹ اِشوٗ تہٕ بیٚیہِ سٲنۍ کنٹیکٹس نمبر تہٕ بیٚیہِ سٲنۍ سعودی ہٕنٛدۍ کنٹیکٹس نمبر۔ ییٚمہِ کارڈٕ سۭتۍ چھُ یِمن اکھ فٲیدٕ میلان کہِ اِن کیس اللہ تعالیٰ رٔچھِن، اگر یِمن کُنہِ ساتہٕ رٲوۍ مکہ یا مدیٖنس اندر، اتھ پٮ۪ٹھ چھُ کنٹیکٹ گروپ لیڈر سُنٛد لٔگِتھ آسان سعودی نمبر، تِم چھِ آرام سان تِمن سۭتۍ کنٹیکٹ کران تہٕ آرام سان چھِ حٲج صٲب یِوان لبنہٕ۔ امہِ علاوٕ تہِ یہِ گوٚو ڈاکومنٹیشن، باقٕے تہِ الحمدللہ سون یُس کِٹ چھُ بنٲیِتھ آسان، سُہ چھُ صرف مُدعا مقصد خٲطرٕ یِہوٚے کِٹ بنٲیِتھ کہِ پوٗرٕ پٲٹھۍ گوٚژھ حٲج صٲبس فٲیدٕ واتُن۔ ریٖسنٹلی کٔر خدمت سفرن اکھ کیپ لانچ، یِمن خٲطرٕ حٲج صٲبن یلو کلر کیپ، تاکہِ أسۍ ہٮ۪کوکھ حٲج صٲب پرٛٮ۪تھ کُنہِ جایہِ پہچٲنِتھ، چاہے سُہ زیارتن آسن، چاہے تِم طواف آسن کران، مستوٗرات، چاہے تِم کُنہِ جایہِ تہِ ٹرٛاوٕل آسن کران، تہٕ گروپ لیڈر چھُ تَمہِ خٲطرٕ آسٲنی۔ ییٚلہِ مےٚ ڈاکومنٹٕچ تۄہہِ کتھ کٔر، یہِ ڈاکومنٹ گوٚو أمِس تیار، أمِس چھُنہٕ ٹوٹل کُنے جایہِ یہِ ڈاکومنٹ پتھر پٮ۪وان ترٛاوُن۔ اِن کیس اللہ تعالیٰ رٔچھِن اگر ایرر گوٚو کُنہِ جایہِ، یہِ پیوٚو تہِ، یہِ ہیٚکہِ آرام سان اَسہِ لٔبِتھ۔ ییٚتھۍ پاوچس منٛز چھِ سٲری ڈاکومنٹ برابر سرینگرٕ پٮ۪ٹھ نیرنہٕ پٮ۪ٹھے سرینگر واپس یِنس تامَتھ چھِ یِم ڈاکومنٹ۔ پوٗرٕ چھُ مےٚ اُمید انشاءاللہ تۄہہِ آسنو یِم سون سسٹم پسند آمُت، یا اگر تۄہہِ باسان آسِوٕ نہ اَمہِ کھۄتہٕ ڈِفرنٹ گوٚژھ کینٛہہ آسُن، تُہۍ ہیٚکِو ضروٗری سجیشن دِتھ سٲنِس کومنٹ باکسس منٛز یا سانہِ یوٗٹیوٗب چینلہِ پٮ۪ٹھ۔ تُہۍ ہیٚکِو پنٕنۍ کومنٹس ؤنِتھ۔ تُہۍ تہِ آسِوٕ الحمدللہ ٹرٛاوٕل کوٚرمُت، تۄہہِ تہِ آسِوٕ پنٕنۍ ایکسپیٖریَنس، تُہۍ ہیٚکِو اَسہِ شِیر۔ اگر اَسہِ باسیو تُہُنٛد وٲڈ چھُ ٹھیٖک سانہِ خٲطرٕ، پیسنجرن خٲطرٕ، الحمدللہ أسۍ اپناوو ضروٗر۔ خدمت سفر چھُ ہمیشہِ سمجھان کہِ سٲنۍ کسٹمر چھِ سانہِ کمپنی ہٕنٛدۍ اونر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔